بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی سیدنا محمد وآلہ الطیبین الطاہرین۔ وۄنۍ چھُ از بیٛاکھ بحث، نمازِ مسافر، مسافر سٕنٛز نماز۔ کیٛازِ اَسہِ چھِ کینٛژو شرطو موٗجوٗب یۄس زَن ژُ رکعتی نماز چھِ آسان، سۄ چھِ پٮ۪وان اَسہِ سفرس منٛز زٕے رکعت پرنہِ۔ ژور بجایہِ چھِ زٕے۔ خۄداوندِ کریٖم چھُ اَسہِ یہِ ہدیہ عطا کران، دپان، ژٕ ہٮ۪و درٛاو سفرس، سفرس منٛز یُتھُے تُہۍ وٲتِو، ژُ رکعتی نماز پٔرۍزیو تُہۍ دُ رکعتی، سۄے چھےٚ وٲجِب۔ اگر انسان سفرس منٛز یہِ ژُ رکعتی نماز برابر ژور رکعت پرِ، أمۍ سٕنٛز نماز چھِ بٲطِل۔ أمِس چھُ خۄدا صٲب دَپان، زٕے پَر۔ یہِ چھُ دَپان، نہ حظ، مےٚ چھے نہٕ وۄندَے یِوان۔ نہ، یہِ چھُنہٕ دیٖن۔ اِسلام چھُ أمِس دَپان، ژےٚ چھی سانہِ طرفہٕ رعایت، ژٕ پَر زٕے رکعت، چانہِ زٕے رکعت چھِ قبوٗل خۄداوند۔ اگر ژٕ ژور پَرَکھ، چانہِ ژور رکعت چھَنہٕ۔ مگر اَتھ منٛز چھُ وٕچھُن، ژُ رکعتی نمازِ منٛز سفر کوتاہ گژھِ آسُن۔ فرماوان، یہِ گژھِ آسُن 8 فرسخ۔ 1 فرسخ گوٚو 3 میٖل، 3 میٖل کٲشُر۔ وٕنکیٚنَس چھِ یِم زَنہٕ کِلوٗمیٖٹرَس منٛز چھِ یِوان، یِم چھِ تقریٖباً 5.5 کِلوٗمیٖٹر یِوان 1 فرسخ۔ 3 میٖل چھِ شرعی، پرٛٲنۍ ٲسۍ وَنان 3 میٖل، مگر وٕنکیٚنَس چھُ کِلوٗمیٖٹرَن منٛز گژھان میٖل۔ 3 فرسخ گٔے تقریٖباً 5.5 کِلوٗمیٖٹر۔ یِمے گژھن تقریٖباً یِنۍ، 8 فرسخ گٔے تقریٖباً 45 کِلوٗ یا 45.5 کِلوٗمیٖٹر۔ یُس زَن علماہو چھُ نقل کوٚرمُت، 8 فرسخ گٔے تقریٖباً 45 یا 45.5 کِلوٗمیٖٹر۔ یِم گژھن أمِس مُسافِرس اورٕ 22.5 کِلوٗمیٖٹر یِنۍ، گژھوٕنۍ 22.5 کِلوٗ، اورٕ یِتھ 22.5 کِلوٗ۔ أمِس جناب چھےٚ نٮ۪ماز قصر پٮ۪وان پَرٕنۍ۔ أمِس مُسافِرس دوٚیِم شرط چھُ، أمِس گژھن آسُن قصد، یِم 45 کِلوٗمیٖٹر گژھنس گژھٮ۪س قصد آسُن۔ اگر أمِس قصد اوس نہٕ یوٗت، نہ، تیٚلہِ چھَنہٕ أمِس نٮ۪ماز قصر کینٛہہ۔ اگر یہِ 20 کِلوٗمیٖٹر گوٚو، 15 کِلوٗمیٖٹر گوٚو، اورٕ گوٚو آو بیٚیہِ 15 کِلوٗمیٖٹر، نہ، أمِس چھَنہٕ نٮ۪ماز قصر کینٛہہ، أمِس چھِ نٮ۪ماز تمام۔ نہ، أمِس گژھِ برابر آسُن، مےٚ حظ چھُ 45 کِلوٗمیٖٹرن گژھُن، یورٕ تہِ گژھٕ بہٕ 22 کِلوٗمیٖٹر، 22.5، اورٕ تہِ چھُم 22.5، أمِس چھِ نٮ۪ماز تیٚلہِ ژُ رکعتی قصر پَرٕنۍ۔ اگر أمِس نٮ۪مازِ پیشِن اَتھ سفرس منٛز پیوٚو پَرُن، أمِس چھےٚ یہِ ہسا یہِ پَرٕنۍ زٕے زٕے رکعت۔ اگر یہِ گرِ درٛاو، یہِ ووت وُنہِ اَڑٕ وَتے، مگر أمِس چھُ پوٗرٕ قصد کہِ مےٚ چھُ، مثلاً، بہٕ چھُس مِرگونٛڈ یا بدراس مِرگونٛڈ، یُتھُے بہٕ بڈگومٕے ووتُس، مگر مےٚ چھُ قصد، مےٚ چھُ گژھُن اسلام آباد۔ بہٕ ووتُس بڈگومٕے، مِرگونٛڈ چھُس بسان، بڈگوم ووتُس، أتھی وٲژ بانٛگ، مےٚ چھِ اَتٮ۪تھ تہِ قصر نٮ۪ماز پَرٕنۍ، زٕے رکعت چھَم پَرنہِ، کیٛازِ بہٕ چھُس گرے قصد کٔرِتھ درٛامُت، بہٕ چھُس سفرس پکان۔ اگر ژٕ بہٕ تھدِ ترخص سۭتۍ نٮ۪بر درٛاس، میٛٲنۍ نٮ۪ماز گٔیہِ قصر شروٗع۔ یِتھَے پٲٹھۍ یی روزن منٛز تہِ انشاءاللہ بحث، مگر یہِ چھُ حدِ ترخصس چھِ اَسہِ علماء لیکھان، اگر شہرس دیوار آسن، اگر شہرس دیوار آسن، امہِ شہر کہِ دیوار پٮ۪ٹھ چھُ أمۍ سُنٛد سفر شروٗع گژھان، ییٚتٮ۪تھ نہٕ پتہٕ یہِ ہیٚکہِ پننہِ شہرٕکۍ دیوار وٕچھِتھ، ییٚتٮ۪تھ نہٕ یہِ ہیٚکہِ یہِ پننہِ محلُک دیوار وٕچھِتھ، اَتٮ۪تھ چھِ وَنان اَتھ حدِ ترخص، یا ییٚتٮ۪تھ نہٕ یہِ بانٛگ ہیٚکہِ پننہِ محلٕچ بوٗزِتھ، پننہِ شہرٕچ بانٛگ بوزِ، یہِ نہٕ اعلٲنی سپیٖکر بانٛگ نہٕ کینٛہہ، عام بانٛگ یۄس أسۍ پران ٲسۍ سپیٖکرو روٚستُے۔ ییٖتِس کالس نہٕ أمۍ ہیوٚچھ یہِ بوٗزتھٕے، زانُن گژھِ بہٕ گوس حدِ ترخص نٮ۪بر۔ اگر بہٕ أتھی تہِ وۄنۍ نٮ۪ماز پرٕ، مےٚ چھِ نٮ۪ماز قصر پرٕنۍ۔ یا اگر نہٕ وۄنۍ دیوار ٲسِس، تیٚلہِ گژھِ آسُن ٲخری مکان یُس زن أمِس پننہِ محلُک چھُ، اَتہِ پٮ۪ٹھ چھُ أمِس شروٗع گژھان یہِ ہسا یہِ سفر۔ تہٕ ییٚتٮ۪تھ نہٕ پتہٕ یہِ پننہِ محلُک یِم مکان وٕچھِ، نظرِ یِنس، تیوٗت گژھِ یہِ دوٗر، مکان ہیٚکہِ نہٕ نظرِ وٕچھِتھ، اَمِچ بانٛگ ہیٚکہِ نہٕ بوٗزِتھ، یِم زٕ شرط گژھن آسٕنۍ۔ اَدٕ چھُ أمۍ سُنٛد حدِ ترخص شروٗع گژھان، تَمہِ پتہٕ چھِ أمِس نٮ۪ماز۔ نہ، یوٚتانٮ۪تھ یہِ پننہِ محلٕچ بانٛگ تہِ بوزِ، پننہِ محلٕکۍ مکان تہِ وٕچھِ، اگر بانٛگ گٔیہِ، أمِس چھِ اَتٮ۪تھ نٮ۪ماز تمام پَرٕنۍ، یہِ ہیٚکہِ نہٕ اَتٮ۪تھ نٮ۪ماز قصر پٔرِتھ، یہِ گژھِ نہٕ ہٮ۪کُن پننہِ محلٕکۍ دیوارٕے وٕچھِتھ یا پننہِ محلُک یہِ ہسا یہِ بانٛگٕے بوٗزِتھ، اَدٕ چھِ أمۍ سٕنٛز نٮ۪ماز قصر گژھان۔ بیٚیہِ گژھِ أمِس قصد آسُن، برابر چھُ مےٚ 8 فرسخ، یعنی شرعی 24 میٖل، کٲشِر پٲٹھۍ ٲسۍ وَنان 24 میٖل، 10 10 میٖل گژھِ اورٕ یورٕ گژھُن۔ وٕنکیٚنَس چھِ تِمَے واتان تقریٖباً 45 کِلوٗمیٖٹر۔ مگر مقامِ معظم رہبری سٕنٛز نظر چھِ بدلیمٕژ، سُہ دَپان، نہ حظ، اگر 20 قصد آسٮ۪س 40 کِلوٗمیٖٹر تہِ یہِ کَڑِ، اَکہِ طرفہٕ 20، بیٚیہِ طرفہٕ 20، أمِس جناب چھِ نٮ۪ماز قصر۔ ولی اکثر مراجع چھِ فرماوان نہ، اورٕ یور گژھن 45 کِلوٗمیٖٹر۔ ہتا أمۍ سٕنٛز نظر تہِ ٲس، تہٕ وۄنۍ ٲسۍ فرماوان اُستاد، نہ سا، أمۍ چھےٚ نظر بدلٲومٕژ، أمۍ چھُ لیوٚکھمُت نہ، اگر 40 کِلوٗمیٖٹر تہِ آسن اورٕ یور، أمۍ سٕنٛز نٮ۪ماز ہسا چھےٚ قصر یِوان، أمِس چھےٚ نٮ۪ماز قصر۔ حدِ ترخص نِش چھِ واتہِ، ترٛیٚیِم شرط چھُ حدِ ترخص۔ حدِ ترخص کوٚرُم عرض، یا تہٕ گژھِ نہٕ پننہِ محلٕچ بانگ بوزُن، نتہٕ گژھِ نہٕ پننہِ محلٕکۍ دیوار وٕچھُن یا پننہِ مکانُک یہِ حد وٕچھُن، تَمہِ ساتہٕ چھُ گژھان حدِ ترخص۔ اگر وۄنۍ أتھۍ وَتہِ منٛز وٕنہِ چھِنہٕ أمۍ 20 میٖل کٔڑمٕتۍ، 20 کِلوٗمیٖٹر چھِنہٕ کٔڑمٕتۍ، 15 چھِنہٕ کٔڑمٕتۍ، أمۍ دوٚپ، دوٚپُن، بہٕ نا گژھٕے نہٕ، بہٕ نا گژھٕ نہٕ وۄنۍ کینٛہہ۔ اگر اَتٮ۪تھ نٮ۪مازِ ہُنٛد وقت ووتُس، أمِس چھِ تیٚلہِ نٮ۪ماز تمام پَرٕنۍ، یہِ ہیٚکہِ نہٕ نٮ۪ماز قصر پٔرِتھ، کیٛازِ أمۍ پھیُر، وٕنہِ چھُ یہِ 15 کِلوٗمیٖٹر گوٚمُت، مگر أمۍ پھیُر، دوٚپُن، نہ، وۄنۍ گژھٕ نہٕ، بہٕ پھیرٕ واپسٕے۔ أمۍ سٕنٛز نٮ۪ماز چھےٚ تمام، یہِ ہیٚکہِ نہٕ نٮ۪ماز قصر پٔرِتھ کینٛہہ۔ اگر أمِس قصد اوس، وُنہِ اوس یہِ 8 فرسخ واتنَے، یہِ درٛاو پننہِ گامہٕ مٔنٛزۍ، پننہِ محلہٕ مٔنٛزۍ۔ مثلاً، بہٕ چھُس سرینگرٕ پران، مےٚ اوس کھسُن گُلمرگ، بہٕ درٛاس سرینگرٕ، یُتھُے بہٕ درٛاس اَپٲرۍ، بہٕ کھوٚتُس پننہِ گامہٕ مٔنٛزی درٛاس بہٕ۔ یُتھُے بہٕ پننِس گامَس منٛز ووتُس، یِم زَن مےٚ وٕنیُک تانٮ۪تھ 20 کِلوٗمیٖٹر ٲسۍ، 30 کِلوٗمیٖٹر ٲسۍ، تِم مۄکلے۔ وۄنۍ گوٚو مےٚ نَیہِ پَنُن سفر شروٗع۔ ہُم 20 کِلوٗمیٖٹر یا 25 کِلوٗمیٖٹر آیہِ نہٕ مُجرٕے۔ اگر وۄنۍ بہٕ بانگ بوزٕ، پننہِ محلہٕ مٔنٛزۍ درٛاس، بانگ بوٗز مےٚ اَمہِ پتہٕ 2 کِلوٗمیٖٹر بٲزۍ۔ اوٚتانٮ۪تھ چھِ مےٚ باسان، ییٚتہِ پٮ۪ٹھ بہٕ آس، تَتہِ پٮ۪ٹھ ٲسۍ 50، 55 کِلوٗمیٖٹر، مگر اَتہِ پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ بہٕ درٛاس، اَتہِ پٮ۪ٹھ چھِ 2 کِلوٗمیٖٹر، کیٛازِ بہٕ درٛاس پننہِ گرٕ منٛز، نہ، أمِس چھِ نٮ۪ماز تمام۔ کیٛازِ أمۍ سُنٛد یُس زَن سفر اوس، سُہ مۄکلیو أمۍ سٕنٛدِس گرس تانٮ۪تھ۔ سُہ سفر یی نہٕ مُجرا کینٛہہ، اَتہِ پٮ۪ٹھ چھُ نوٚو سفر شروٗع أمِس۔ اگر وۄنۍ گرِ پٮ۪ٹھ أمِس 40 کِلوٗمیٖٹر آے، تیٚلہِ چھِ أمِس نٮ۪ماز قصر۔ اگر یا 20 کِلوٗمیٖٹر گرِ نٮ۪بر درٛاو یہِ، پتہٕ گرِ نٮ۪بر پتہٕ حدِ ترخصس منٛز گوٚو، تیٚلہِ چھِ أمِس، نتہٕ اگر نا، وُنہِ چھُ یہِ، أمِس چھُ ابتدا، یہِ کیٛازِ یہِ پوٚک پننہِ مکانہٕ کِنۍ، پننہِ گرٕ کِنٮ۪تھ، پننہِ وطنہٕ کِنٮ۪تھ، أمۍ سٕنٛز ہُہ پٔتِم یِم زَن سفر ٲسۍ کٔڑمٕتۍ، 100 میٖل اوس نا کوٚڑمُت، 30 میٖل ٲسۍ نا کٔڑمٕتۍ، 10 میٖل، تِم آیہِ نہٕ مُجرٕے۔ بیٚیہِ شیٚیِم شرط چھُ اَتھ منٛز، اگر اِنسان نٮ۪ماز قصر پَرِ، یہِ گژھِ نہٕ حرام کامہِ باپتھ آسُن سفر کوٚرمُت کینٛہہ۔ بہٕ کَرٕ قصد، بہٕ کَرٕ ژوٗر، بہٕ کَرٕ فلٲنۍ سٕنٛدِس عزتَس لوٗٹھ، اَمہِ باپتھ گژھِ نہٕ سفر آسُن کینٛہہ۔ حرام کامیو باپتھ گژھِ نہٕ أمۍ آسُن سفر شروٗع کوٚرمُت، تیٚلہِ چھِ أمِس یہِ ہسا یہِ نٮ۪ماز زٕے رکعت پَرٕنۍ۔ سُہ اگر نہٕ أمۍ حرام قصد اوسُن گوٚمُت، ژوٗر کَرٕنۍ درٛاو، اگر یہِ 2000 کِلوٗمیٖٹر تہِ گژھِ، أمِس چھِ نٮ۪ماز تمام پَرٕنۍ۔ سٔتِم شرط چھُ، یہِ گژھِ نہٕ آسُن بیابان گر چھِ أمِس وَنان، ییٚمِس أسۍ وَنان چھِ کٲشِرۍ پٲٹھۍ، یِم زَن بٔکٕروال چھِ آسان، تِم چھِ گاہے ییٚتٮ۪تھ وۄتھان، گاہے ہُتٮ۪تھ وۄتھان، پَنٕنۍ تیٖر ہٮ۪تھ، حیوان ہٮ۪تھ۔ نہ، یِمَن تہِ چھَنہٕ نٮ۪ماز قصر کینٛہہ، یِمَن چھِ نٮ۪ماز تمام۔ کیٛازِ أمِس چھُ چکرے آسان، یہِ چھُ پھیرنَسٕے سۭتۍ آسان۔ اگر نہٕ یِمو منٛز اوس، أمِس چھِ نٮ۪ماز تیٚلہِ قصر۔ بیٚیہِ گژھِ، ٲٹھِم شرط چھُ نٮ۪ماز قصر پرنس، أمۍ سُنٛد سفر گژھِ نہٕ آسُن مُسافِری ہُنٛدُے کینٛہہ۔ مثلاً، یہِ چھُ نوکری کران، یہِ چھُ یِوان تہِ گژھان تہِ، پرٛٮ۪تھ دۄہ گژھان 50-50 کِلوٗمیٖٹر، نہ، أمِس چھِ نٮ۪ماز تمام۔ کیٛازِ أمِس چھُ رِزقٕے یِہوٚے، أمِس چھُ یا تٲجِر چھُ یا ڈرٛیوَر چھُ، ییٚمِس زَنہٕ سفر آسہِ، کثیٖر سفرس منٛز آسہِ، أمِس چھَنہٕ نٮ۪ماز آسان قصر کینٛہہ۔ ییٚمِس زَنہٕ بیٚیہِ کار آسہِ، مثلاً، بہٕ چھُس بحیثیتِ مُبلِغ تبلیٖغ کرنہِ نیران، اگر بہٕ دۄہس 50 کِلوٗمیٖٹر بجایہِ 1000 کِلوٗمیٖٹر تہِ کرٕ بحیثیتِ تبلیٖغ، نہ، مےٚ چھِ پرٛٮ۪تھ جایہِ نٮ۪ماز تمامٕے پرٕنۍ۔ واریاہن بُزرگن چھُ یہِ اِشکال آسان، یِم زَن پرٛٲنۍ بُزرگ ٲسۍ، یِم ٲسۍ، آغہٕ صٲب ٲسۍ، مولوی صٲب اوس گژھان یِمن دعوتس، تِم ٲسۍ یِوان توٚتانٮ۪تھ 20-25 کِلوٗمیٖٹر، تِم ٲسۍ نٮ۪ماز پران قصر۔ تِم بُزرگ وٕنکیٚنس تہِ اَسہِ وَنان، تُہۍ کیٛازِ حظ چھِو؟ أسۍ چھِ أتھۍ شرطس منٛز یِوان، بحیثیتِ أسۍ چھِ کثیٖر السفر، أسۍ چھِ زیادٕ آسان سفرے کران۔ یِم زیادٕ سفر کرن، تِمن چھِ نٮ۪ماز تمام، تِمن چھُ اختیار، تِم پرن نٮ۪ماز، یا بحیثیتِ مُبلِغ، یہِ شُغلٕے بناوان سُے، یا کانٛہہ نوکری آسہِ کران، أمِس جناب چھِ نٮ۪ماز تمام۔ اَتھ چھِ پنٕنۍ پنٕنۍ شرٲیِط۔ اِنشاء اللہ یِم شرٲیِط کرو مراحل پٲٹھۍ، کیٛازِ بہٕ کرٕ ہا یِم سٲری یکجا بیان، یِم گژھن گوٚبۍ پہمتھ، یِم چھِ سمجھٕنۍ۔ وۄنۍ تھوٚو اَسہِ آز یاد، گۄڈٕنیتھٕے گژھِ أمِس نٮ۪ماز گُزارس ژُ رکعتی نٮ۪ماز، یِم چھِ اَسہِ ترٛٮ۪ن منٛز، نٮ۪مازِ پیشِن، نٮ۪مازِ دِگر، بیٚیہِ نٮ۪مازِ خۄفتنس منٛز۔ یِمن ترٛٮ۪ن نٮ۪مازن منٛز چھِ اَسہِ سفرس منٛز پٮ۪وان 12 رکٲژو بجایہِ شیٚیہِ رکٲژ پرنہِ۔ کیٛازِ؟ نٮ۪مازِ پیشِن دِگر چھِ ٲٹھ رکعت، نٮ۪مازِ خۄفتن چھِ ژور، گٔے 12۔ 12 بجایہِ چھِ پٮ۪وان اَسہِ شیٚے پرنہِ۔ شےٚ رکعت چھُ اَسہِ دِوان خۄدا صٲب اَتھ منٛز چھوٗٹ، دَپان، "ژےٚ گٔیے میٛانہِ طرفہٕ معاف، کیٛازِ ژٕ چھُکھ سفرس منٛز، ژےٚ گژھی یہِ آرام میلُن۔" اَتھ چھِ شرٲیِط، یِم زَن شرٲیِط بیان کٔرۍ۔ اگر 8 فرسخ یُن تہٕ گژھُن آسان تقریباً 45 کِلوٗمیٖٹر، بیٚیہِ گژھِ أمِس پوٗرٕ یہِ اعتقاد آسُن، مےٚ چھُ یِمن 8 کِلوٗمیٖٹرن، یِمن 40 کِلوٗمیٖٹرن، 45 کِلوٗمیٖٹرن اورٕ یورٕ یُن، بیٚیہِ گژھِ یہِ حدِ ترخص پٮ۪ٹھ شروٗع کرُن، بیٚیہِ گژھِ نہٕ یہِ وَتہِ منٛز یہِ قصد پھِرُن واپس کینٛہہ، نہ بہٕ پھیرٕ اَڑٕ وَتے واپس، بیٚیہِ گژھِ نہٕ یہِ پننہِ شہرٕ مٔنٛزۍ، پننہِ وطنہٕ مٔنٛزۍ پکُن۔ اگر یہِ پننہِ وطنہٕ مٔنٛزۍ پکُن، نہ، أمِس چھےٚ نٮ۪ماز تمام۔ بیٚیہِ گژھِ نہٕ أمۍ سُنٛد کار، یہِ ہسا یہِ، حرامُک آسُن، یعنی معصیت کرنہٕ باپتھ، گۄناہ کرنہٕ باپتھ۔ بیٚیہِ گژھِ نہٕ یہِ بٔکٕروالن ہٕنٛدۍ منٛز، یِم زن بیابانن منٛز آسان پھیران، مثلِ بٔکٕروال، بیٚیہِ گژھِ نہٕ أمۍ سُنٛد کار شُغل آسُن، کٲم، مُسافِر۔ یہِ آسہِ ہمیشہِ، یا آسہِ تٲجِر، نتہٕ آسہِ کارٕبٲرۍ، نتہٕ آسہِ ماشٹر، نتہٕ آسہِ، یہِ ہسا، مُلٲزِم، أمِس چھُ 50 کِلوٗمیٖٹر پٮ۪وان یُن تہِ گژھُن تہِ، أمۍ سٕنٛز نٮ۪ماز چھِ تمام۔ یہِ ہیٚکہِ نہٕ نٮ۪ماز قصر پٔرِتھ کینٛہہ، بلکہِ أمِس چھِ روزٕ تہِ تمام۔ اِنشاء اللہ تِم کرو آیِندٕ بیان۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تۄہہِ ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو لایک تہٕ شِیر کرُن۔ سۭتۍ سۭتۍ اگر تُہۍ فیس بُکس پٮ۪ٹھ وٕچھان چھِو یا تہٕ یوٗٹیوٗبس پٮ۪ٹھ وٕچھان چھِو، دۄشوٕنی خٲطرٕ أکِس سیکنڈس، أکِس لحظس سایڈس پہمتھ یُن۔ سٲنۍ چینل احکامِ دیٖن چھِ حتماً سبسکرایب کرٕنۍ۔ سبسکرایب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ لیٹسٹ ویٖڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ والسلام، خدا حافظ۔